یِمو اتھو امام حسین نِس باپتھ آسہِ سیٖنہٕ دوٚگمُت، سُہ اتھٕ گوٚژھ نہٕ تُمکھ نٲر وایُن۔ تُہۍ کٔرِو اندازٕ، کُجا 13 ؤرین منٛز 3.5 لچھ مسلمان، یِم زن حجس آے، یِمو زن حج کوٚر جناب پیغمبر اکرم صلی اللہ علیہ وسلم، بہٕ ہیٚچھناوو قانوٗنِ الہی، یہِ حج کِتھ پٲٹھۍ چھُ بجاوُن۔ حتیٰ بیٚیہِ چھُ تٲریٖخن نقل کوٚرمُت، امہِ ؤری ٲسۍ درٛامٕتۍ شُتٕلۍ مدیٖنس کیو مدیٖنہٕ کٮ۪ن اطرافن منٛز۔ اکثر لوٗکھ درٛاے نہٕ حجس کینٛہہ، نتہٕ کریو کُلی اعلان پیغمبرن، یِم تہِ مسلمان چھِ تِم یِن سٲری، بہٕ ہاوکھ از احکام الہی، پریکٹیکلن ہاوکھ بہٕ حج کِتھ پٲٹھۍ چھِ ونان۔ پتہٕ یِم زن صحت یاب ٲسۍ تِمے یٲتۍ درٛاے، تہٕ تٲریٖخ چھُ لیکھان کم سے کم 3.5 لچھ لُکھ ٲسۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ٲخری حجس۔ تُہۍ کٔرِو انداز یِمن 13 ؤرین کۭژاہ فعالیت چھےٚ کٔرمٕژ جناب رسول خدا صلی اللہ علیہ وسلم۔ نہ اوس راتھ آسان کُنہِ، نہ اوس دۄہ آسان کُنہِ، تاکہِ بہٕ واتناوہا یہِ دیٖنہِ پروردگار عالم، یہِ انسان گوٚژھ کمالات حٲصِل کرُن۔ اوٚتانٮ۪تھ ٲسۍ أمۍ سٕے پرٛژھان، امام سٕے پرٛژھان، جناب اسہِ ونتہٕ حظ۔ گوٚو یہِ اوس خۄداے سٕنٛدِ طرفہٕ لطف و کرم یِمن پیغمبرن، کینٛہہ چیٖز دِتۍ اسہِ یاد، یِمن منٛز فساد چھُ تہِ تہِ دیُتُن یاد، کمہِ سۭتۍ ہیٚکِو تُہۍ نزول کٔرِتھ، کینٛہہ چیٖز دِتِن یاد یِمو سۭتۍ انسان کمال چھُ ہٮ۪کان حٲصِل کٔرِتھ، تِم تہِ دِتۍ اسہِ پیغمبر خدا صلی اللہ علیہ وسلم تہٕ اہلِ بیت اطہارو یاد۔ کینٛہہ چیٖز دِتِن، دوٚپُن نہ چھِ اتھ منٛز فسادٕے، نہ چھِ اتھ منٛز کمالاتٕے، کرکھ تہٕ ٹھیٖک، نہ کرکھ تہٕ پرواے چھُنہٕ کینٛہہ۔ گوٚو ترٛیٚیہِ قٕسمہِ چھِ خۄداوندِ کریٖم سٕنٛدِ طرفہٕ اسہِ یِم چیٖز۔ وۄنۍ یِم زن مثلاً اکھ مثالہ دِمو، کینٛہہ چیٖز چھِ، مثلاً غنا چھُ، گٮ۪وُن چھُ، یُس زن أکہِ وۄنۍ ماہِ صفر نیرِ، بس لاگن خاندر تہٕ لگن وۄنۍ تُمکھ نارِ وایہِ۔ انسان چھُ شرمندٕ گژھان۔ یِمو اتھو امام حسین نِس باپتھ آسہِ سیٖنہٕ دوٚگمُت، سُہ اتھٕ گوٚژھ نہٕ تُمکھ نٲر وایُن۔ یۄس کوٗر زینب سٕنٛدِ مُصیبتن پٮ۪ٹھ ودِ تہٕ سیٖنہٕ پننِس تھپیرٕ لایہِ، دوٚگ تُلہِ، سُہ اتھٕ گٔژھ نہٕ تُمکھ نارِ اتھٕ لاگُن۔ یہِ چھُ کمال۔ اگر پٔزۍ پٲٹھۍ أسۍ اُمتِ محمد رسول اللہ صلی اللہ علیہ وسلم، اسہِ چھنہٕ پتہ، مگر پیغمبرن فرمو، اتھ منٛز چھِ فساد۔ اگر ژٕ یہِ غنا کرکھ، گٮ۪وکھ، اتھ منٛز چھِ فساد۔ یا مثلاً مۄردار، یس نہٕ ذبحِ شرعی یی کرنہٕ، ییٚمِس نہٕ ذبح یی کرنہٕ، یس نہٕ روبہٕ قبلہٕ یی تُلنہٕ، اگر تٔمِس کھش یی کرنہٕ تہِ، مگر روبہٕ قبلہٕ آسہِ تہٕ فرمان، یہِ چھُ حرام کھیوٚن۔ یس نہٕ تکبیٖر یی پرنہٕ، تکبیٖر روٚستُے یی ذبح کرنہٕ، یہِ جانور تہِ چھُ سانہِ فقہٕ موٗجوٗب حرام، یہِ ہٮ۪کون نہٕ کھٮ۪تھ۔ یہِ کُس وَنہِ اَسہِ؟ یہِ وَنہِ اَسہِ سُے، ییٚمۍ زَن خۄدایَس نِش یہِ علم آسہِ حٲصِل۔ گوٚو، اَتھ منٛز چھُ مصلحت، یہِ نا مۄردار کھیٚیِو، مۄردار ہا چھُ تُہٕنٛدِ باپتھ حرام۔ یہِ گژھِ اَسہِ وَنُن سُے، یُس زَن یہِ زانان آسہِ۔ ییٚلہِ سُہ وَنہِ، اَدٕ کَرو أسۍ تَتھ پٮ۪ٹھ عمل۔ أتھۍ چھِ وَنان تقلیٖد۔ مثال۔